اسلام علیکم دوستو پروگرام کشی درشن ہے چیز تہندس خدمت مز حاضر تاہی دل سان تہ خوش آمدید کران از کی صحت پروگرامس مز دوستو اتکن تہ پتہ چھ سون ملک چھ اک زرعی ملک یہ چھ 70% کھوتہ زیادہ آبادی گامن گٹھن مز روزان تہ روزگار چھ تہند وابستہ زراعت تہ باقی منسلک شعبن سی چونکہ ون چھ یوان سوئی ملک چھ ترقی یافت یت ملکس مز زمیندار ترقی یافت آسن پاپر جا آسن امہ غرض خاطر مرکزی سرکار تو یو ٹی سرکار وز وز مختلف سکیم تو پروگرام در دست نوان تاکہ سن زمیندار تلن تمیک فائد ون کہ یل زمیندار یمن سکیمن ہند فائد تلن تیلی سپدن تم پاپر جا وچن تو سانی یت کشیر مز تاریہ تیت زمیندار یمو زن یم سکیم عملائے اپنائے تو ونکینس مطمئن باسان امہ غرض خاطر آو اک ایم او یو سائن کرنے ڈی ڈی کشرس درمیان تو بیزن اس ایگریکلچر پروڈکشن ڈپارٹمنٹ جموں کشمیر تمن درمیان یت مصالحت کران جموں کشمیر ایڈوائزری بورڈ فار ڈیولپمنٹ آف کسانز چونکہ یہ آو فیصلہ کرنے کہ اک ڈاکومینٹری پروگرام یہ چلاونے ڈی ڈی کشری پہ فی ہفتہ یت مز ہائی لائٹ کرو تم زمیندار تمن زمیندارن تان واتو یم زن دور دراز علاقن مز روزان یم زن ایگریکلچر تو باقی منسلک شعبن ست وابستہ یمو واریہ فائدہ تلمت یمن سکیمن ہند یہ آئیڈیا دیت یم اس ایڈیشنل چیف سیکرٹری کمشنر ایگریکلچر پروڈکشن ڈپارٹمنٹ جناب اٹل ڈلو صبن تو تہذ کوشش تہ اس واتو تمن تمام زمیندارن تان یم زن جان کام کار کران تو ایگریکلچر تو باقی منسلک شعبوں پہ پن روزگار پراوان چونکہ اس زن یہ ڈاکومینٹری پروگرام یہ سپد ہفتس مز اکہ لٹہ پیش تو ات مز یہ پریت اکس انسانس تان زانکاری واتن کوشش کرنے تاکہ یم زن سن کامیاب زمیندار تم بنن وت ہاوک تمن زمیندارن ہند خاطر یم زن ایگریکلچر تو باقی سیکٹرس کن یوان آسن امہ غرض خاطر بنو اک ڈی ڈی کشیر بنو اک پروگرام اک ڈاکومینٹری یمک افتتاح ایل جی منوج سنہا صاحب تمو کور امہ ڈاکومینٹری ہند افتتاح ایس کے آئی سی سری نگرس مز اس لیے آز ازکس یت پروگرامس مز پیش امی ڈاکومینٹری ہند یس کر گنگل سوئی کر کرا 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 کشیر چھ تمو قدرتی وسیلو تو وصفو سیت مالا مال یمت موسمی جغرافیائی زرعی باغبانی تو ثقافتی اعتبار اک منفرد مقام بخشان چھ یمن وسیلن مز چھ شین سیت ولت کوہ تو بال شرن شرن کروین دریاو دلس فرحت بخشن ول جھیل تو آبشار شول مارون کھا تو باغ تہ شامل یتک لوک تہ سٹھاہ محنت کش سائنسی مشور بروئے کر انت یم جدید طرز طریقس پہ دیہی زندگی ہندن مختلف سیکٹرن ست وابستگی تھوت اکہ طرف پن باپت روزگار چہ وت بد کڑان تو دوم طرف یم بڑون آبادی خاطر کھین خوردگی تیار کران کی سبزی وپداوان کی معیاری میوہ تیار کران واریہ لوک گامن تو شہرن مز ڈیری فارمنگ کرت دود تیار کران ات سیت سیت واریہ بے روزگار ماش تولرے رچان کی مشروم وپداوان تو کی فوڈ پروسیسنگ اختیار کران خوش آئند کت یہ پرمتن لکھمتن نوجوانن ہند اک بوڑ تعداد ون زرعی تو ات سیت منسلک سرگرمین سیت لوئے کھوئے تھاوان یم نوجوان باقین ہند خاطر اخ مثال بنے مت وزیر اعظم جناب نریندر مودی سندس بے لوس قیادتس مز مرکزی سرکار دیہی زندگی ہندس پریت اکس شعبس خاص پاٹ زراعتس وتبو دن خاطر دن پن کوشش کران امی غرض خاطر پتمن کینچن ورین دوران واریہ کسان دوست سکیم وجودس ان آمچ یمن ہند فائدہ عام لوک تلان تو یمن ہند فائدہ مند نتیجے اس برونٹ کن یوان چھ یمن سکیمن ہند بدولت چھ
کاشکارن ہنز آمدنی دوگنہ سپزمز تو یمن ہنز زندگی ہند معیار چھ واریہس حدس تام بہتر سپدمت یم سکیم پتمن ورین دوران شروع کرنا آئے تمن مز ویٹ پوٹ پٹ پی ایم کسان کسان کریڈٹ کارڈ پردھان منتری فصل بیمہ یوجنا پردھان منتری کرشی سینچائی یوجنا پردھان منتری کرشی وکاس یوجنا پردھان منتری کسان سمپدا یوجنا بیت شامل یم سکیم کسانن ہنز تمام ضرورت پور کران زمیندارن تو دیہی زندگی ہندن باقی سیکٹرن سے وابستہ لوکن ہندن مسلن آند بور دن تو دیہی منظرنامہ بڑھاؤنے خاطر چھ کسان ایڈوائزری بورڈ فار ڈیولپمنٹ آف کسانس کام کران ام بورڈن تہ کر پتمن ورین دوران تھکن لائق کام بورڈن کور سرکاری سکیم عام لوکن تام واتناونے تو زمیندارن درپیش مسلن ہنز عکاسی کرنس مز تھکن لائق رول ادا بورڈن کر دوردرشن کیندر سری نگر کی اشتراک مختلف سیکٹرن ست وابستہ لوکن ہنز ترقی تو پیش رفت زاننا علاوہ تہندین مسلن متعلق زانکاری حاصل کرنے باپت وادی ہندین مختلف علاقن ہند دور تو کرک تہذی کامیابی ہنز داستان تو مسلہ عکس بند یم تاثرات کینچن سبزی وپداون والن ہند یم اس ملور سری نگرس مز عکس بند کر ژور کنال زمین یتھ مز مختلف کراپ کران کاشت پتمی ورس مز اگر حض وچو ات ہس ام برو پالک حس بمت تمہ بروٹ حض یت لگمت پالکہ بروٹ حض سکاش لگمت سکاش بروٹ حض ہاک لوگمت ترے فصل حض کڑ پتمس ورس مز تمہ پتہ گو اس یوسک وری سٹاٹ تر مز لگ اس وانگن اگر حض ونکن کت کرو پتہ یم وری یت تل اس ونس تام ژتجی کوینٹل وانگن اگر پتمہ ورے وچو پتم ور دم 9 لاکھ روپیے اکس ورس اگر خرچی ہن کت کرو تو خرچی کچا گئی تمہیں مز خرچی حس آسان روپیے 2 لاکھ آمت مزور لیبر سے آسان 10 تہ 12 تٹھ تہ 9 تہ تمہن سے ورس آسان کام جولائی اگست ستمبر اکتوبر نومبرس تام دے اس کراپ کنٹینیو یہ گو اس تھوڑا زیادہ بروٹ پہم تیار اس کور ڈپارٹمنٹ آف ایگریکلچرن دیت اس ہائی ٹیک یم اس ڈائریکٹرن دیت اس 5 شے تم سی بنو اس یہ کل واریہ مضبوط تر مز سہ بوڑھ 2000 سکیر فٹ آسان کل بنو واریہ مضبوط اس دراو فصل تقریباً 25 دہ بروٹ اس آو تم سی زیادہ فائدہ اس ونس تام یہ پونس آو یہ آو اس ایکسٹرا اگر حض گھان بدل محکمہ مز تی پیوان اس یورے بھرن ڈپارٹمنٹ آف ایگریکلچر یوت سہ اس اور ونان ول یو اس کن اس کرو تم معاونت اس کھڑا گھن امہ خاطر گھس پن ات تھوڑا کم کر پہ پنس فیلڈس مز کی پکو اس نوکرین پتہ پتہ یمس پن زمین آس دمو بیس روزگار اللہ تعالیٰ تم وسائل تھمت یہ ونکس خلیفس من ہندوستان مز اگر وچو تک ٹمپریچر آسان واریہ زیادہ اس سبزی تک ونکس وپدان اس سبزی اس وندس تور انان تم معاوضہ ہیکو اس ونکس کر اگر سون یہ ہیکو اس برآمد کرتھ یور ہیکو پن سہ پونس واپس انت جان پونس ٹونک تہ جان پونس ٹونک کیاز ونکس اس فیلڈ یت کن خاطر بشیر صاحب اس ونتو یہ سا تہ چھوا مطمئن آ انشاء اللہ اس مطمئن یت پہ شکر خدا اس کن مطلب بہ سو تھی سبزی ست کر بیان ورے کنال زمین تو تہ زمین ہوں ات پہ کی ہاں یت پہ ان شاء اللہ کن ساتن اس پونس ٹونک ہوران روپیے 10 لاکھ 15 لاکھ جمع کر اتھ بیس زمین ہوں اند پہ وتلو نا وہ شوق تہ ان شاء اللہ شوق وتلو اس فصلس سیزر گانا تیل شوق بڑھان پہ پانے ونکس وچو تھی پان تنک یوت نوکری اویلیبل کہیں تھی وچو اس ونکس نوکری ٹھانڈ خاطر تیار کی نوکری دان ونکس باقین یمس پن زمین ایمپلائمنٹ جنریٹ کر جنریٹ کر ونکس ونکس یوتھس سوئی میسیج دان اگرے کنس زمین آ سہ گھن ات کن ات ایگریکلچرس کن یین سہ ات گورمنٹ تہ اس ست بشیر صاحب چونکہ مختلف سکیم محکمہ ایگریکلچرس نش اچھ تہ نش یہ زان یسان تم سکیمن ہند فائدہ تلان اہن حض اس یمن ہند بھرپور فائدہ تلان ڈپارٹمنٹن ہز دیت مے اس آز برو 2012 مز ایگری بزنس یت مز اس 5 لاکھ روپیہ سبسڈی دن سہ حض آو اس پلا پور علاقہ خاطر ان مے تم خاطر تم آئٹم یم اس یت اویلیبل اس ونکس حض اس اکس کنالس اگر لیبر لاگو تر حس لگان 5 لیبر یت بہ 10 منٹن مز اکس زمیندار سہ دس زمین تیار کرتھ روٹا ویٹر اس ناؤ سہ حس ونکس تلان
پنٛنِس فیٖلڈَس منٛز. تَمہِ پَتہٕ گوٚو سُہ بَڑیو واریاہ زیادٕ ییٚتہِ, تَمہِ پَتہٕ اوٚن سُہ باقٕیو تہِ حظ ییٚتہِ. بیٚیہِ حظ چھِ ڈِپاٹمنٹ ایٚگرِکَلچَر اَسہِ دِوان آی پی سیٚٹ چھِ دِوان, لوڈ کیریر چھِ دِوان, ٹریٚکٹر چھِ دِوان, یِم ویٖڈَر چھِ دِوان, یِم حظ چھِ اَسہِ وقتَن فوقتَن پرٛٮ۪تھ کانٛہہ. کیٛاہ چھُ تُہۍ وَنُن یَژھان ییٚمہِ سانہِ پرٛوگرام کہِ ذٔریعہٕ یُس زَن تہٕ اعلیٰ حُکامَن تامَتھ واتنا یا تِمَن زٔمیٖندارَن تامَتھ واتہِ یِم زَن یَژھان آسَن اَتھ زٔمیٖندٲری ہِنٛدِس شعبَس کُن یُن؟ وٕچھ حظ, أسۍ حظ چھِ سٲنۍ مَسیج چھِ یِہوٚے زِ سَبسِڈی گٔے اَسہِ یَتھ ایٚگرِکَلچَرَس واریاہ کَم, یہِ گوٚژھ اَسہِ بَڑٕنۍ. کیٛازِ یُس یہِ فارمَر چھُ گۄڈنٮ۪تھ سٹاٹِنٛگ آسان, أمِس گوٚژھ اَکھ تھوڑا اَتھ کینٛہہ پونٛسہٕ ڈِپاٹ راحت مِلُن, گوٚژھ راحت مِلُن, اَمہِ خٲطرٕ گٔژھ اَسہِ سَبسِڈی بَڑٕنۍ حظ. بیٚیہِ چھِ اَسہِ سٲنۍ یوٗتھَس یِہوٚے وٕنکیٚنَس مَسیج زِ ییٚمِس زٔمیٖن چھِ سُہ مہٕ ژھونٛڈِ نوکری کینٛہہ. وٕنکیٚنَس حظ وٕچھ اَسہِ اَکثر لوٗکھ, سُہ فارمَر آسہِ, سُہ چھِ دَپان مےٚ لٲگۍتو نوکری, کَم سے کَم لٲگۍتو مےٚ مُنسپٔلٹی منٛز, بہٕ کَرٕ ہا نالہِ صاف. کیٛازِ سُہ چھُ نالہِ صاف کَرنہٕ خٲطرٕ تَیار, مگر ییٚتہِ چھِنہٕ پنٛنِس یَتھ چھِ زٔمیٖن منٛز چھِ اَسہِ حظ سۄن نیران. اگر حظ تُہۍ وٕچھِو وٕنکیٚنَس وٕچھان, یِم چھِنہٕ ییٚمہِ خٲطرٕ تَیار کینٛہہ, کیٛازِ یِمَن چھُنہٕ سُہ علم کِہیٖنۍ. تِم یِن اَسہِ نِش, تِمَن کَرو أسۍ حوصلہٕ اَفضٲیی, یہِ چھُ واریاہ اَصٕل فیٖلڈٕ, تِم ہیٚکَن پَنُن روزگار پَنٕنہِ گَرِ کَمٲیِتھ بیٚیہِ آرام سان, بیٚیہِ ہیٚکَن بیٚکِس تہِ روزگار دِتھ. مےٚ سۭتۍ چھِ محمد رمضان صٲب, یِم اَکھ سبزی گرٛوَر چھِ, یِم اَکھ ترقی پَسنٛد زٔمیٖندار چھِ, یِم سٮ۪ٹھاہ خۄش چھِ باسان اَسہِ بَنظر. تہٕ یِمنٕے سۭتۍ کَرو أسۍ اَمے حوالہٕ کَتھ زِ یِمَن کِتھ پٲٹھۍ وۄتلیٛو یہِ شوق زِ بہٕ ہَسا کَرٕ سبزی کاشت. محمد رمضان صٲب, اَسلام علیکُم. ییٚمہِ ساتہٕ أسۍ یَتھ تُہٕنٛدِس سبزی خاص اَندَر ژاے, یَتھ واریاہ اَندَر ژاے, سٮ۪ٹھاہ دِل گوٚو شاد, تِکیٛازِ پرٛٮ۪تھ طرفہٕ چھِ أسۍ وٕچھان ییٚتہِ سبزی سبزی, سۄ کۄس نہٕ سبزی یۄس نہٕ ییٚتہِ اَسہِ نظرِ گژھان چھےٚ. اَسہِ ؤنۍتو یہِ شوق کِتھ پٲٹھۍ وۄتلیٛو تۄہہِ یہِ سبزی کاشت کَرنُک, تہٕ بیٚیہِ ؤنۍتو سۭتی تۄہہِ نِش کوتاہ زٔمیٖن چھُ؟ پٕنٛژٕہَن کنالن منٛز کۄس کۄس سبزی چھُ تُہۍ کاشت کران؟ مَژرانٛگَن چھِ اَسہِ اَتھ منٛز, وانٛگَن چھِ اَتھ منٛز اَسہِ, ہُمَن مَژرانٛگَن چھِ یَتھ چِلی چھِ وَنان, بیٚیہِ حظ چھِ اَسہِ اَتھ منٛز یِم کیٛاہ چھِ اَتھ وَنان لٲر حظ, کھیٖرا تہِ, بیٚیہِ چھِ سُکاش اَلہٕ تہِ چھِ اَتھ منٛز, بیٚیہِ حظ چھِ مَکٲے تہِ چھِ واریاہَس وومُت حظ, یُس یہِ وٕنکیٚنَس اَسہِ بازرَس بیٚیہِ دَہہِ وُہہِ دۄہ آسہِ سُہ تہِ حظ چھِ أسۍ اَتھ منٛز وَوان. بیٚیہِ چھِ دانہِ تہِ, أڑِس چھِ دانہِ تہِ حظ, دَہَن پَنٛدہَن کنالَن چھِ دانہِ, ٲٹھَن دَہَن کنالَن چھِ دانہِ تہِ حظ. زیادٕ چھِ اَسہِ یِوان حظ دانہِ کھۄتہٕ آو اَسہِ ییٚتھۍ منٛز حظ فٲیدٕ. یُس یہِ گورمٮ۪نٛٹَن وٕنکیٚنَس دیُت نہٕ حظ یہِ بیول, یہِ ہایبرٛڈ بیول چھُ وٕنکیٚنَس اَسہِ أسۍ اَنان, یِمو کوٚر یِہوٚے کٔرِو سا اِستعمال, أسۍ ٲسۍ گۄڈٕ کَران لوکَل, میون فادَر اوس گۄڈٕ کَران, تَتھ منٛز اوس نہٕ تیوٗت نیران کینٛہہ. أسۍ حظ ٲسۍ ٹماٹر بیول اَنان ییٚتہِ مٔنٛڈی منٛز, ٲسۍ ٹماٹرَس 4 کِلوٗ اَنان یا 2 کِلوٗ اَنان, پَتہٕ ٲسۍ تَتھ ٲسۍ بیول کَڑان, تَتھ اوس نہٕ نیران کینٛہہ. وٕنکیٚنَس ٲسۍ اَنان أسۍ اَکھ ٹِکَٹ یُس رۄپیَس 800 یا 900 تہِ لَوان, سُہ حظ چھِ أکِس کنالَس أسۍ پوشناوان وٕنکیٚنَس پیٚٹھی تہِ کانٛہہ. تَتھ حظ آیہِ, مےٚ حظ چھِ وٕنکیٚنَس پانہٕ ٹماٹر روٗمٕتۍ أکِس جایہِ زٔمیٖن کنالَس حظ, تقریٖباً حظ آسان مےٚ تَتھ 60,000 رۄپیہِ آمٕتۍ, 4 ٹٲرٕن تُہۍ مےٚ وٕنۍ تَتھ حظ 60,000 رۄپیہِ آسان, مگر یہِ ہایبرٛڈ سوسایٹی حظ. بیٚیہِ کوٚر یِمو تہِ ایٚگرِکَلچَر والیو تہِ, بیٚیہِ حظ چھِ بوڑ میٖٹِنٛگ, أسۍ گٔے 2-4 لَٹٮ۪ن, اَکہِ ساتہٕ نِیِکھ ہور کیٛاہ چھِ اَتھ وَنان کے وی کے, بیٚیہِ تہِ واریاہَن جایَن حظ لٔج یِم میٖٹِنٛگ وِٹِنٛگ. یُس زَن یُس کِسان بوڑ چھُ تٔمۍ نِنو تُہۍ, تِم حظ چھِ اَسہِ فون وون کَران, پَتہٕ حظ چھِ أسۍ تِم نِوان, تِم تہِ چھِ تَتہِ دِوان ہدایت کِتھ پٲٹھۍ کٔرِو کیٛاہ کَرِو. یِم لٲن نہٕ حظ زانہٕ ہَن نہٕ کٕہٕنۍ, آز برونٛہہ 2 ؤری 4 ؤری 5 ؤری نہ حظ ٲسۍ نہٕ أسۍ لٲنَن منٛز رُوان کینٛہہ, أسۍ حظ ٲسۍ رُوان. وٕنکیٚنَس دیُت یِمو اَسہِ میکنِک, یِمو یِہوٚے حظ کیٛاہ چھِ اَتھ وَنان ویٖڈَر دِتُکھ, لۄکُٹ لۄکُٹ سُہ ٹریکٹر دِتُکھ, تہٕ وٕنکیٚنَس چھِ أسۍ وٕنکیٚن تہِ حظ چھُس بہٕ پھیرٕوان کہِ ییٚمہِ مٔنٛزۍ سُہ یا بَنے حظ اَتھ حظ آو واریاہ فٲیدٕ. بیٚیہِ چھِ اَتھ سۭتۍ حظ نیران حظ فصٕل زیادٕ, ییٚمہِ ساتہٕ یَتھ حظ چھِ گیپ وٕنکیٚنَس, یہِ وٕچھو حظ تُہۍ یَتھ کۭژاہ چھِ گیپ, یَتھ حظ نَژو وٕنکیٚنَس, یُس أسۍ برونٛہہ ٲسۍ نہٕ حظ کَران سُہ چھُنہٕ. بہٕ چھُس تَوَے کَران سارنٕے مَسیج, ییٚمے طٔریٖقہٕ کٔرِو سا وۄنۍ یہِ کوٚر یہِ ایٚگرِکَلچَر. رمضان صٲب, اگر بہٕ وَنہٕ یہِ زِ یُس زَن تُہۍ وٕنکیٚنَس کاشت چھُو کَران وانٛگَن یا رِوانٛگَن, تۄہہِ ووٚنوُ یا چِلی چھُو تُہۍ کَران, یہِ چھُو تُہۍ جدیٖد ساینسی طور طٔریٖقَن پٮ۪ٹھ کَران, ساینَس تانۍ سٲری. اَمہِ سۭتۍ ہُریو پیداوارَس منٛز گواہ ہُریر واریاہ حظ واریاہ, یَتھ جایہِ اوٚتانۍ اَسہِ 10 کویِنٹَل نیران, تَتھ چھِ نیران وٕنکیٚنَس 30 کویِنٹَل ڈَبٕل حظ, اَکھ سِنٛگلٕے نہٕ کینٛہہ, ڈَبلَس منٛز تہِ حظ گٔے أسۍ. تَتھ حظ چھِ وٕنکیٚنَس واریاہ حظ چھُ یوٗنیورسٹی چھِ گژھان یا سِتھ چھِ گژھان باقٕے باقٕیَن جایَن, اَمہِ سۭتۍ چھُوا تۄہہِ فٲیدٕ یِوان؟ اَہن حظ, اَسہِ حظ چھُ یِوان فٲیدٕ, تَتہِ حظ چھُ آسان واریاہو کوٚرمُت, پَتہٕ حظ چھِ ہاوان یِم اَسہِ تِم ٹی وی اَکھ سُہ فِلمہٕ ہاوان, تَمہِ سۭتۍ حظ چھِ أسۍ وٕچھان سُہ فِلم تہِ حظ چھِ أسۍ وٕچھان, پَتہٕ چھِ أسۍ تورٕ یِوان, تَمے حِساب چھِ أسۍ پَکان حظ, تَمے حِساب چھِ أسۍ کَران. ہُریو پیداوارَس واریاہ, مےٚ حظ وٕچھ پانہٕ اَکھ کَٹھ حظ وٕچھ اَسہِ تَتہِ, سُہ حظ اوس 18 رٮ۪تَن ہُنٛد, تقریٖباً حظ اوس 2 کویِنٹَل سُہ گوٚمُت حظ. یِتھٕے پٲٹھۍ حظ یہِ سبزی اوس, مَٹر حظ اوس ہومُت, مَٹر اَکھ مَٹر پھوٚل حظ اوس یوٗتاہ پھوٚل, مَگر سُہ حظ ہایبرِڈ, تٔمۍ اوس بَنومُت, تَمے طٔریٖقہٕ حظ پیٚو اَسہِ تہِ ییٚتہِ حظ بَناوُن. ییٚتہِ حظ اوس اَسہِ گریٖن ہاوُس, تِم بٔڑۍ حظ پالِف گریٖن ہاوُس کیٚنٛہہ, تٔمۍ حظ دِتۍ اَسہِ یِم ییٚتہِ 5-8, تِمو سۭتۍ حظ آو زیادَے فٲیدٕ حظ آو تَمہِ سۭتۍ تہِ. وۄنۍ حظ چھِ أسۍ تٔمِس کوٗشِش کَران, وۄنۍ دِیِو بیٚیہِ تہِ دِیِو, واریاہ مانٛگ چھِ تَتھ تہِ, تِم تہِ دِیِو. بیٚیہِ حظ چھِ یِم گریٖن, یِم کیٛاہ چھِ ویٖڈَر, تِم تہِ حظ چھِ أمۍ دِتۍ مٕتۍ واریاہ, وٕنۍ چھِ تِمَن پونٛسہٕ سَبسِڈی یِنَے حظ, مگر دوٚپمُت چھُ بہٕ ہَسا دِمہٕ تہٕ تَتھ چھُ
ٲخرَس پٮ۪ٹھ کۄس اَہم کَتھ تہٕ کۄس میسیج چھُ تُہۍ یَژھان واتناوُن تِمن دوستن تامَتھ یِم زَن تہٕ پٔرۍمٕتۍ لیٚکھمٕتۍ چھِ مگر گَرَن اَندَر چھِ بِہِتھ بے روزگار چھِ؟ کۄس میسیج چھُ تُہۍ یَژھان؟ أسۍ حظ چھِ یِہوے میسیج دِوان کہِ یَتھ منٛز چھُ یہِ چھُ اکھ پَنُن ایریر، یہِ چھُ پَنُن زٔمیٖن چھُ، اَکھ روزِ زٔمیٖن تہِ بنٛد حظ، اَتھ کٕننَس پٮ۪ٹھ پیٚیَس نہٕ اَثر کِہیٖنۍ، بیٚیہِ چھَس تازٕ سبزی، صُبحَس آسٮ۪س شامَس آسٮ۪س ییٚمہِ ساتہٕ آسٮ۪س ضوٚرَتھ، بیٚکِس پٮ۪ٹھ ماتحت چھِنہٕ گژھُن کِہیٖنۍ، اگر کٲنٛسہِ زٕے مَرٕ ژورَے مَرٕ گَرِ آسہِ کِچَن گاڈ اگر تٔتھۍ تہِ کَرِ تَتھ پٮ۪ٹھ تہِ حظ چھِ واریاہ فٲیدٕ یِوان، تہٕ وٕچھَن کَتھٕے ییٚمِس 10 کنال 5 کنال آسہِ، کیٛازِ چھِ ییٚتٮ۪تھ اَسہِ حظ لیبَر 10 لیبَر 12 لیبَر، مےٚ تہِ چھِ 5-8 لیبَر ہُتٮ۪تھ حظ پَکان، ییٚتٮ۪تھ تہِ چھِ 2-5 پَکان، یِم تہِ حظ چھِ پَکان، أسۍ تہِ چھِ پَکان حظ اَمہِ ساتہٕ، بیٛاکھ گاڑِ وول ٹرٛانَسپوٹ وول تہِ چھِ پَکان حظ، اَسہِ چھِ گاڑِ 4 أکِس سَڑکہِ پٮ۪ٹھ، یِمَن چھِ رۄپیَس 4 حظ مٔنٛڈی تانۍ حظ، یِم تہِ چھِ پَکان حظ، بَنٮ۪ن حظ روزگار، ہُم روزگار کَر سۭتۍ چھِ پٮ۪وان گورمٮ۪نٛٹَس پیٛارُن، وۄنۍ ہَسا چھُ رٮ۪تہٕ وَسا یی رٮ۪تَس تَنخواہ، بیٚیہِ ہَسا چھُم لاگُن مُلٲزِم، یہِ حظ چھُس پَنُن، یہِ چھُ پانہٕ مُلٲزِم حظ، یہِ چھُ پانہٕ اَفسَر حظ، کٔشیٖرِ منٛز چھُ زرٲعی تہٕ باغبٲنی پٲداوارَس منٛز لگاتار ہُرٮ۪ر سَپدان، اَمہِ منٛز چھُ بیشتر پٲداوار تازٕ حالتَس منٛز مُختٔلِف مُلکی و غٲر مُلکی مٔنڈِیَن منٛز کٕننہٕ یِوان، مگر اَمہِ باوجوٗد چھِ واریاہَس مٮ۪وَس، سبزِیَن تہٕ باقٕے چیٖزَن پرٛوسٮ۪سِنٛگ کَرنہٕ یِوان، یِمَن چھُ ویلیوٗ ایڈِشَن کَرنہٕ یِوان، یِم پرٛوسٮ۪سِنٛگ یوٗنِٹ چھِ اَسہِ وادی منٛز جایہِ جایہِ نظرِ گژھان، یِمن سۭتۍ واریاہ نوجوان جُڑِتھ چھِ، سرکارن چھِ اتھ شعبس منٛز تہِ واریاہ سکیٖمہٕ شروٗع کرِمَژٕ، یِمن ہُنٛد فٲیدٕ تُلنہٕ خٲطرٕ بے روزگارن برونٛٹھ کُن پزِ یُن، اَسہِ کٔرۍ أکِس یوٗنِٹ ہولڈر سٕنٛدۍ تاثرات عکس بند، ؤلِو وٕچھو یِم کیاہ چھِ وَنان۔ مُشتاق صٲب، یُس تُہۍ یہِ یوٗنِٹ چلاوان چھُ، پروسیسِنٛگ یوٗنِٹ چلاوان، سٮ۪ٹھاہ کامیاب یوٗنِٹ چھُ تۄہہِ یہِ، تہٕ اَسہِ ؤنۍ تو یہِ شوق کِتھ پٲٹھۍ وۄتلیو تۄہہِ یہِ یوٗنِٹ ترٛاونُک، تہٕ گۄڈٕنیتھ چھِ أسۍ تۄہہِ نِش یہِ زانُن یژھان زِ تۄہہِ کوتاہ چھُ پوٚرمُت؟ أسۍ ٲسۍ وٕنکیٚس گریجویشن کران، تہٕ اَمہِ پَتن اَسہِ لٔجمٕژ سِسٹر یور سوپورس اَندر، تورٕ وٕچھ تِمو یہِ کہِ مطلب تَتہِ اوس یہِ پروسیسِنٛگ سِسٹم چلان تورٕ، تِمو کوٚر اَسہِ کَنٹیکٹ وغیرہ کوٚر اَسہِ تِمو اَسہِ کُنتھ، تہٕ پَتہٕ ووٚنُکھ کہِ أسۍ تہِ کرہاو یہِ ییٚتہِ مطلب سٹاٹ، کیازِ کہِ یُس یہِ سون ایریا چھُ یِوان ییٚتہِ چھِ واریاہ زیادٕ سبزی سۭتۍ کران لُکھ یا باغات چھِ، تہٕ پَتہٕ کوٚر اَسہِ یہِ شوق کہِ أسۍ گٔے تَمہِ پَتن ڈہلی، تورٕ تٲر اَسہِ پَتہٕ گۄڈٕنیتھ تٲر اَسہِ یہِ مِشیٖن حظ 50,000 پٮ۪ٹھ کوٚر اَسہِ تَمہِ ساتہٕ سٹاٹ، 2014 منٛز چھُ اَسہِ یہِ یوٗنِٹ سٹاٹ کوٚرمُت، سٹاٹس کوٚر اَسہِ خٲلی ٹمیٹو پیوٗری سۭتۍ، أسۍ ٲسۍ دِوان لوکَل پٲٹھۍ حظ یِمن گامہٕ والٮ۪ن بَنٲیِتھ جوٗس، ٹمیٹو جوٗس یُس یِمن لگان اوس پَتہٕ وَندَس، تہٕ کیازِ کہِ وَندَس چھِ ٹماٹرن ہِنٛز ریٹ واریاہ زیادٕ ہاے گژھان، تَمہِ موٗجوٗب چھِ کہِ خلقو کوٚر پرٛیفر کہِ أسۍ بَناوو یَتھ ٹماٹر سیٖزنَس منٛز یہِ ٹماٹر جوٗس، یُس سَستہٕ چھُ آسان اَمہِ ساتہٕ ٹماٹر، پَتہٕ لَگہِ یہِ تِمن وَندَس منٛز بَکار حظ، تہٕ کوٚر اَسہِ یہِ پَتہٕ 2014 منٛز سٹاٹ یہِ یوٗنِٹ، 50,000 خرچے اَسہِ تَمہِ ساتہٕ، یِمو چھِ تۄہہِ پَنٕنی 50,000؟ بِلکُل حظ آ، پَنٕنۍ 50,000 خرچے اَسہِ اَمہِ خٲطرٕ، تہٕ اوٚن اَسہِ سٹاٹَس 50,000 مِشیٖن، تَتھ پٮ۪ٹھ أنۍ اَسہِ اکھ پَلپَر اکھ، بیٚیہِ کرٛاوُن کارکِنٛگ وغیرہ، تہٕ لوگ اَسہِ ییٚتہِ حظ کٲم سٹاٹ کَرٕنۍ، بِلکُل۔ تُہۍ کیاہ کیاہ چھُو تُہۍ ویلیوٗ ایڈِشَن، کَتھ کَتھ چیٖزَس چھُو تُہۍ بَڑاوان؟ وٕنکیٚس چھِ أسۍ سَپوز أسۍ چھِ آنچار بَناوان، اکھ چھِ أسۍ گازرِ آنچار بَناوان، اَتھ منٛز چھِ أسۍ مُجہِ، اَتھ منٛز چھِ پھُل گوٗبی چھِ اَتھ منٛز، نَدُر چھِ اَتھ منٛز، یِم باقٕے چیٖز چھِ، بیٚیہِ چھِ ٹمیٹو پیوٗری بَناوان أسۍ، أسۍ چھِ وٕنکیٚس مارکیٹِنٛگ تہِ کَران، ٹِن پرٛوڈَکٹٕس چھِ أسۍ بَناوان، بیٚیہِ چھِ وینیگر بَناوان أسۍ، یا خلق چھِ وٕنکیٚس ژوٗنٛٹھۍ چھِ آسان یا جیم، جیم چھِ أسۍ بَناوان، خلقن دِوان گرٕ خٲطرٕ جیم وغیرہ تہِ بَنٲیِتھ حظ۔ تُہۍ چھُو پانَس سۭتۍ سۭتۍ باعزت پٲٹھۍ ییٚتہِ روزگار حٲصِل کران، تُہۍ کیاہ کیاہ چیٖز چھُو تُہۍ ذرا ہٲیتو سانٮ۪ن ناظرینن تہِ ہٲیتو تُہۍ کیاہ کیاہ چھُو تُہۍ ییٚتہِ ویلیوٗ ایڈِشن بَڑاوان؟ ییٚتہِ حظ گۄڈٕنیتھٕے چھِ یہِ مِکسٕڈ پِکٕل، یہِ چھِ أسۍ پیکٹن منٛز کران، یہِ چھُ 100 گرام پیکٮ۪ٹ آسان، بِلکُل۔ اَمہِ پَتہٕ چھِ أسۍ اَمہِ پَتہٕ گوٚو وینیگر چھُ، یہِ چھُ 100 ml وینیگر، یَتھ چھِ یِوان بوٚڑ تہِ، 700 ml وینیگر تہِ چھِ أسۍ بَناوان حظ۔ اَمہِ پَتہٕ چھِ اوٚڑ کِلوُن پِکٕل بَناوان أسۍ، پِکٕل بوٹل چھِ یَتھ وَنان، یہِ تہِ چھِ أسۍ بَناوان مارکیٹِنٛگ خٲطرٕ۔ تَمہِ پَتہٕ چھِ یِتھَے کٔنۍ ٹمیٹو پیوٗری وغیرہ چھِ، ییٚکیٛاہ ٹمیٹو پیوٗری ٹِن پیکِنٛگ چھِ أسۍ کَران، یُس مارکیٹِنٛگ خٲطرٕ چھِ گژھان، اور یہِ چھِ کٔشیٖرِ ہُنٛد پَنُن پرٛوڈَکٹ اَسہِ، یہِ چھُنہٕ مطلب نیٚبرِم کینٛہہ، مطلب یہِ چھِ أسۍ ییٚتی کٔشیٖرِ منٛزٕے أسۍ بَناوان، ییٚتی کَران وغیرہ پیک وغیرہ۔ مُشتاق صٲب، مارکیٹٕچ کَتھ کَرو، تہٕ مارکیٹِنٛگ کِتھ پٲٹھۍ چھُو تُہۍ یَتھ سَپدان، یُس یِمن ویلیوٗ ایڈِشن تُہۍ بَڑاوان چھُو؟ بِلکُل، أسۍ چھِ ڈیٖلرَن سۭتۍ کَران کۄنٹیکٹ یا ہول سیلرَن سۭتۍ، أسۍ چھِ ڈایریکٹ ہول سیلرَن نِش گژھان، تہٕ تِمن حظ مطلب تِمن سۭتۍ کۄنٹیکٹ کَران، تِمن نِش پَنُن مال ترٛاوان، تہٕ تِمَے ڈیٖلَر وغیرہ یا ہول سیلَر چھِ پَتہٕ
یمن ریٹیلرن تامتھ سون یہ پروڈکٹ واتناوان بالکل آن لائن فیسبک تھرو تیس کران اچھ پن ویب سائٹ تیت چلان یت گوگلس پہ تبا فور سگ ناوس تو بالکل اچھان ہر مارکیٹنگ تھرو آن لائن تیس کوشش کران کہ وارکار انشاء اللہ سون یہ مطلب موٹو کہ ہر گرس تین گھر سان کمپنی ہند انشاء اللہ پروڈکٹ واتن پہ چونکہ یہ سٹھا کامیاب یونٹ یہ تو ورنو تھی آئند خطر کیا پروگرام تھی آئند خطر یہ کہ مطلب یہ پروڈکٹ یت کی بناوان کی کرو دہ کھو دہ بڑھو مطلب یہ یونٹ بڑھو آز اگر زہ پروڈکٹ بناوان بیک وری گھن پانچ پروڈکٹ آن تم بیک وری گھن دہ پروڈکٹ آن وار بڑھو پن پروڈکٹس تہ بڑھو بی مارکیٹنگ تہ بڑھو تھی مطمئن بالکل الحمد للہ مطمئن آخرس پہ کس میسیج کس اہم کت چھو تو یہ سانے پروگرام کے حوالہ تمن دوستن ونن یسان یم پرمت لیکھمت چھ بے روزگار چھ یا تمن پرمت لیکھمت سن کورن یم گرن دن بہت چھ ڈگری کرت چھ کس میسیج چھو تو یم سانے پروگرام کے حوالہ تمن تامت واتنا یسان بس امن نوجوانن تان یہ میسیج یسان واتنا کہ کھت یونٹ مطلب کھڑا کرن تم یہ ضروری کہ فوڈ پروسیسنگ مزے مطلب باقی ایگریکلچر یا باقی ہارٹیکلچر تھرو یت مزے کی ڈرائی فروٹ پیکنگ یا باقی پیکنگ تم ترین لکٹ مکٹ یونٹ اخ کھڑا یم سی تم سہ پن روزگار چلے اور یہ ونکس کہ ونکس ہر کھانا ملازم لگان کی اور ہر کھین ونکس پن پن لکٹ یونٹ اخ کھڑا یم سی پن روزگار ہک پکنت اور ان شاء اللہ وار یل سہ بڑھ تم تین پگہ باقی لکن تین واتن تم روزگار دوستو ونکس قمر واری سری نگر مے نش سلیق فاروق صب یمو زن یہ ترومت اخ ڈیری فارم اخ گو فارم ترومت یمن کت پہ وتلو یہ شوق یہ زان کوشش کرو سلیق فیاض صب ونتو تو اس تیت یہ گو فارم ترومت یمک شوق کت پہ وتلو اس ہنہ ون سان ناظرین تو اس گی واقعہ لکٹ یونٹ فور ٹو فائیو کا یونٹ اس بس رائٹلی بی سی ایگریکلچر میں واجورہ کورمت تمہیں پہ ونکس ایم بی اے کر چونکہ مطلب بہت رلیٹڈ ٹو ایگریکلچر پروفیشن تو مے آو مے وچھ کہ مطلب ڈیری فارمنگ کتا فائدہ کیا چھ اس فور ٹو فائیو کا یونٹ ام پتہ کیا کر مے کم مے ون اس کرو یہ تھوڑا بہت لارج سکیل پہ اس کر کم مے کر بی پیداواری مطلب مے بی کہ کاؤز تم کی وجہ سے ونکس مے یونٹ چلان آلموسٹ مے ونکس 30 کا یونٹ 30 گو چھ تو ونکس مے 30 گو بیس مے ہی فرس لگ بھگ 5 to 8 ٹوٹلس مے ونکس لگ بھگ 38 ایملز سلیق صاحب اس ون تو تو یوسف گڈ فادرن ترومت یونٹ تو یتی اہن حظ آ یوسف فادرن اس اس بیسیکلی اس گڈ پنن موجو اخ کاو تھمز اس چونکہ تو شو پتہ مارکیٹس مے چھنس ملان دود صاف کی چونکہ اس اس گڈ پر ادس اس کھوان اس صاف صاف چونکہ وی ٹائم یتھ اس وچ احمد اس کی پن پانس تہ کی فائدہ ملان اس کور مطلب اس کر تھوڑا بہت انکریز اس اگر اخ اس پتہ کر اس 4 5 اتھے پوجس 10 15 وری گئے اس گئے لگ بھگ ونکس ون 30 کا یونٹ چونکہ بس ونکس ایم بی اے کران بیس ایگریکلچر بیک گراؤنڈ پہ مطلب کران بلانگ بس یسان یہ پکن برو لارج سکیل پہ کرا بہت تاکہ بہ دمہ ان ایمپلائمنٹ یہ گھر رڈیوس بیس مطلب کھین لکن اویئر کر مطلب یہ ونکس پڑھ لکھت مطلب پی جی کر پی ایچ ڈی کرن ایمپلائمنٹ یوتھ تم ون بہت تھی کرو یہ کن فوکس چونکہ مطلب یہ سم کی ملک اس از اے کمپلیٹ فوڈ بیس ملک اس مطلب یہ کنزیوم کر ویجیٹیرین تو نان ویجیٹیرین یہ ضروری کہ مطلب مطلب نان ویجیٹیرین آپ یہ کرنا کھین یہ چونکہ کرنا ہر کھانا کنزیوم بیس امیک کس پہ پروڈکٹیوٹی اس مطلب امیچ ڈیمانڈ ہمیشہ انکریز گا ڈے بائی ڈے کیونکہ دہ کھو دہ نیوکلیئر فیملیز گا کریٹ تمہ کی وجہ سے ڈیمانڈ از انکریزنگ تمہ کی وجہ سے بہت یسان مطلب یہ مجھے واقعہ زیادہ پوٹینشل اکس یوتھس خطر اس لیے یسان مطلب چونکہ مگر مجھے پانس مزہ کی واقعہ زیادہ ہنڈرنسز اس بہت تھی شیئر یسان کر کیا ہنڈرس مجھے بیسکلی مجھے مطلب بہت سری نگر مز یہ مطلب آلموسٹ پوش کالنی یت کمر واری سری نگر مز یہ آلموسٹ مطلب واقعہ زیادہ پوش کالنی مگر یہ مجھے تھوڑا بہت کچھ پہ چیلنجنگ پہ مطلب جائے ہن کمی اہن جائے ہن مجھے صحیح کمی ونکس نان مطلب لگ بھگ ڈائی کوئنٹل دود تو بس کر یہ مارکیٹ یتھی پہ مجھے ثتجی 50,000 روپیہ رتس اتھ پہ زینا بیس اتھ پہ کھیل مطلب مے نفر یہ آمت سیلری ویلری مے آئے واقعہ جاب آفرس مگر مے کر تم مطلب نیگلیکٹ تم جاب آفرس مے کور یت کن توجہ مطلب اگر تم مطلب پی جی کتھ بہت تم مطلب جاب کھین امہ کھت بہتر مطلب اگر تم کھانا تہ یونٹ ضروری ڈیری یونٹ اگر تم کھانا تہ بزنس اگر تم کھانا لکٹ مکٹ بزنس انشیٹ کر
تاکہ مطلب انشیٹ اگر انسان کرے أتی پکہ سُہ برونٛٹھ چھُ سُہ ہیٚکہِ نہٕ مطلب اگر آن دَ گرٛاوُنٛڈ لیول أسۍ بیٚہمو پَتھر أسۍ سونٛچو أسۍ کرو ہُہ أسۍ کرو یہِ مگر تہِ چھُنہٕ پاسِبٕل حظ کینٛہہ اگر أسۍ پانہٕ آن دَ گرٛاوُنٛڈ لیول تھوڑا بہت اِنشیٹ کرو کُنہِ تہِ چیٖز اِنشاء اللہ اِن فیوٗچَر أسۍ ہٮ۪کو ایٚکسل گٔژھِتھ تَمہِ منٛز برونٛٹھ پَہم اِنشاء اللہ اِنشاء اللہ بیٚیہِ چھِ بیٛاکھ چیٖز اُمید مےٚ کہِ گورمٮ۪نٛٹ تہِ کَرِ تِمَن تَمے حِساب سَپوٹ اِنشاء اللہ تاکہِ یُس یہِ اَن اٮ۪مپلایڈ یوٗتھ چھُ یہِ مطلب یہِ گژھِ تھوڑا بہت اٮ۪مپلایمٮ۪نٛٹ گژھِ جَنریٹ اور مطلب یُس یہِ وٕنکٮ۪س اٮ۪مپلایمٮ۪نٛٹ چوٗنٛکہِ تۄہہِ آسیو پَتہ پَتہٕ کٔشیٖرِ منٛز چھِ وٕنکٮ۪س واریاہ اَن اٮ۪مپلایمٮ۪نٛٹ اِنڈیاہَس منٛز آلموسٹ یِوان یِم ٹاپ فایوَس منٛز چھِ یِوان اَن اٮ۪مپلایمٮ۪نٛٹ یوٗتھ یِوان منٛز اِنشاء اللہ ییٚلہِ گورمٮ۪نٛٹ کَرِ سَپوٹ کیٛازِکہِ بوٚڑ بوٚڑ چیٖز چھُ آسان گورمٮ۪نٛٹ سَپوٹ ییٚلہِ کَرِ ییٚلہِ گورمٮ۪نٛٹ سَپوٹ کَرِ ییٚلہِ سِکیٖمٕز اَصٕل اَصٕل دِنۍ سون اِنڈِوِجوَل یُس یوٗتھ چھُ یہِ کَرِ ماٹِویٹ اِنشاء اللہ یہِ گژھِ تھوڑا بہت ایٚکسیٖڈ پَنٕنہِ لایفہِ یِمن لُکن نِش زرعی زٔمیٖن دٔستیاب چھنہٕ تِم تہِ چھِنہٕ اتھ ترقی ہٕنٛزِ دورِ منٛز پتھ، تِم تہِ چھِ غٲر زرعی کار اختیار کٔرِتھ پننہِ زندگی ہُنٛد سفر جٲری تھٲوِتھ. یِمن غٲر زرعی کارن منٛز چھُ مشروٗم وۄپداوٕنۍ تہِ شٲمِل. کم وقتس منٛز چھُ امہِ کارٕ پٮ۪ٹھ جان فٲیدٕ حٲصِل سپدان. زٔمیٖندار چھِ سرکٲرۍ سکیٖمن ہُنٛد بھرپوٗر فٲیدٕ تُلان. دوٗردرشن ٹیمن کٔر مشروٗم وۄپداون وٲلِس سۭتۍ اتھ بارس منٛز کتھ. تۄہہِ چھا پوٚرمُت کینٛہہ؟ اہن حظ جناب. کوتاہ چھُ تۄہہِ گریجویشن کٔرمٕژ؟ تُہۍ چھُوا یِہوے مشروٗم کار؟ اہن حظ، یِم دِتِکھ 16 یوٗنِٹ یتھ فقیٖر گُجری اے بی یس منٛز وِد مُلار، دِتِکھ 300 بیگ سر، تہٕ 300 بیگن منٛز حظ ووٚنُکھ یہِ کہِ یتھ نیرن تۄہہِ 700 کِلوٗ، گوٚو 6 کویِنٹل نیرنو سر، تہٕ یُہ سۭتۍ درٛاے سر ٹھیٖکٕے درٛاے، اَسہِ حظ کٔڑۍ 5 کویِنٹل سر. 5 کویِنٹل کار یِم حظ گٔے سٹاٹ مان مارچس منٛز، مارچس تہٕ مے یس منٛز گوٚو سر یتھ اینٛڈ. یتھ چھِنہٕ تیٖژاہ محنت تہِ کِہیٖنۍ، صُبحن شامن چھُ پیٚوان آب واب دیُن، بیٚیہِ چھِ ییٚمہِ ساتہٕ سٹارٹِنٛگ چھِ آسان ہیٖٹِنٛگ ہُنٛد سِسٹم چھُ پیٚوان کرُن، مان تمہِ ساتہٕ گژھِ ٹیمپریچر 18 گژھِ آسُن، ییٚمہِ ساتہٕ یہِ تیار چھِ گژھان 16 گژھِ آسُن سر تمہِ ساتہٕ، تہٕ بِلکُل اگر دۄہس صُبح شام یتھ سۭتۍ کرِ دۄہس اگر سُہ پنٕنۍ کٲم تہِ کرِ چھُ واریاہ اصل کہِ اگر یِم اَن ایٚمپلایمیٚنٛٹ یوٗتھس حظ دِن تہٕ سُہ چھُ واریاہ اصل کہِ ییٚتہِ چھِ لیٚکھمٕتۍ پٔرِتھ واریاہ جوان، تہٕ البتہ کہِ مارکیٹِنٛگ پرابلِم چھِ تہٕ باقٕے گٔے نہٕ اَسہِ کٕہٕنۍ پرابلِم سر. دوستو، یہِ اوس سون أزیُک خاص پروگرام یُس زن اَسہِ مُرتب اوس دیُتمُت تِمن تمام سکیٖمن پٮ۪ٹھ یِم زن سانٮ۪ن زٔمیٖندارن تانۍ واژمژ چھِ یِمو زن فٲیدٕ چھُ تُلمُت. اتھ منٛز ٲسۍ اَسہِ اِشتراک کران یُس زن جے اینڈ کے ایڈوایزری بورڈ فار ڈیولپمنٹ آف کِسانز تہٕ ایٚگرِکلچر پروڈکشن ڈِپارٹمنٹ ییٚمِچ سربرٲہی جناب اٹل ڈلوجی کران چھِ، اتھ منٛز کوٚر تِمو یہِ ہسا اِشتراک اَسہِ سۭتۍ. تہٕ أسۍ تھاوو برونٛٹھ کُن تہِ کوٗشِش جٲری کہِ باقین زٔمیٖندارن تانۍ تہِ واتو أسۍ تہٕ تِہنٛدۍ یِم زن تاثرات آسن تِم تہِ واتناوو أسۍ تۄہہِ تانۍ. وٕنکیٚنَس یُتُے، اِنشاء اللہ آیندٕ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات. بِہِو وٕنکیٚنَس اللہ تعالیٰ سوال تہٕ دِیِو پوٗرٕ کٔشیٖر درشن ٹیٖمَس اِجازت. السلام علیکُم.